یہِ مسجد یُس زن چھِ، یہِ چھِ انسان سٕنٛدِ عملہِ ہُنٛد اصلاح کران اور یہِ چھِ بہتریٖن جاے، بہتریٖن مقام۔ کیازِ واضح چھِ، صراحتاً چھِ الفاظ، رسول محترم صلی اللہ علیہ وسلمو فرموو، ییٚمہِ ساتہٕ یہِ شراب چٮ۪نہٕ وول شراب چھُ چٮ۪وان آسان، اَمہِ ساتہٕ چھُنہٕ یہِ مومِن آسان۔ دوٚپنکھ، مےٚ چھُ بٮ۪مارِ اندر مرُن برداش، مگر بہٕ چھُس دپان بہٕ گوٚژھُس رۄبس سۭتۍ مُلاقات کرُن داڑِ ورٲے۔ بہٕ گوٚژھُس نہٕ داڑِ ورٲے رۄبس سۭتۍ مُلاقات کرُن۔ لیکن یُس بازر اسہِ گرن اندر وٕنکیٚن چھُ، اتھ چھنہٕ کٲنٛسہِ ہٕنٛزٕے نظر۔ یہِ نسل چھِ دۄہ کھۄتہٕ دۄہ برباد گژھان۔ حضرت رب العالمین گژھِ اسہِ نارِ جہنم نِش آزٲدی دِنۍ۔ یعنی یہِ اوس تصورٕے کہِ یۄس خاتوٗن پننہِ پانٕچ مٲلِک آسہِ، سۄ کیٛاہ گژھِ بدکٲری منٛز مُبتلا؟ یتھ مسافر خانس اندر آسہِ نہٕ صرف عبدالرحمانس جاے، اگر بھوشن لال وتہِ منٛز پھسہِ، اگر راجناتھ وتہِ منٛز پھسہِ، اگر غٲر مسلم وتہِ منٛز پھسہِ، اگر مسلمانس پیٚیہِ نیٚبرٕ کنہِ ورنڈاہس پٮ۪ٹھ زندگی بسر کرٕنۍ، گۄڈٕ دِمو أسۍ بھوشن لالس کمرس اندر جاے، گۄڈٕ دِمو أسۍ راجناتھس کمرس اندر جاے۔ کیازِ یہِ تہِ فرموو اسلامُک اکھ اخلاق جناب محمد رسول اللہ۔ یِم حض چھِ اَسہِ پنٕنۍ خیر خواہ تہٕ بِہِکھ ہا۔ پٔرِو اللہ اکبر، اللہ اکبر، اللہ اکبر۔ یِمو صبح پٮ۪ٹھ سۄن دیُت، یِمو صبح پٮ۪ٹھ رۄپیہِ دِژ، یِمو صبح پٮ۪ٹھ مال دیُت، یِمو صبح پٮ۪ٹھ تعاوُن کوٚر، سُہ چھُ سورُے قابل افتخار، سُہ چھُ سورُے سانہِ خٲطرٕ قابل وقار۔ أسۍ چھِ ایڈمنسٹریشنٕکۍ، أسۍ چھِ SHO صٲبٕنۍ، DSP صٲبٕنۍ، أسۍ چھِ SDOP صٲبٕنۍ، أسۍ چھِ ڈسٹرکٹ ایڈمنسٹریشنٕکۍ، أسۍ چھِ تحصیل ایڈمنسٹریشنٕکۍ، أسۍ چھِ PHE ڈپارٹمنٹٕکۍ، أسۍ چھِ میونسپل کمیٹی قاضی گنڈٕکۍ۔ SDM صٲبن الحمدللہ ییٚمۍ انتہٲئی زیادٕ مشفقانہٕ کردار پیش کٔرِتھ یہِ مجلس تہٕ یہِ کانفرنس کامیاب بناونس اندر پنُن کلیدی کردار کوٚر اختیار۔ أقول قولي هذا، أستغفر الله لي ولكم لسائر المسلمين. ما قلت صحيحا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته. جزاك الله.